کیٛازِ ژٕ چھُکھ سٹیٹ تام واتان، ژٕ چھُکھ کنٹری تام واتان، أمِس حُکمرانَس تام واتان۔ آ، مگر ژےٚ تہِ ٲسٕے نا حکوٗمت دِژمٕژ رۄبَن گرِ۔ آ، ژےٚ پَنٕنۍ 5 فُٹ ٲسی، تِمَن پٮ۪ٹھ اَپنایتھٕ یہِ شریعت۔ آ، گَرِکۍ بٲژ ٲسی نا ترٛےٚ، ژور، پانٛژھ، 10، تِمَن پٮ۪ٹھ کَریتھٕ لاگوٗ یہِ شریعت۔ آ، تِم سنبھالیتھا؟ آپ تو گلی کے ایک گنڈے کو ٹھیک نہیں کر سکتے ہو، آپ بات کر رہے ہو ملک کی سطح کے حکمرانوں پہ۔ آپ تو اپنی بیوی کو حجاب میں نہیں لا سکتے ہو، نہ لاتے ہو۔ آپ اپنی بیٹی کو حجاب میں نہیں لا سکتے ہو، نہ لاتے ہو۔ آپ اپنے بچے کو اسلامی طرز عمل اپنانے کے لیے ابھارتے ہی نہیں ہو کبھی، کبھی اس کا خیال ہی نہیں ہے، کبھی اس کی فکر ہی نہیں ہے۔ آپ اپنے پانچ گرہ پہ اصلاح نہیں کر سکتے ہو، حکومت نہیں چلا سکتے ہو اسلامی شریعت کی، تو آپ ملک کی کیا بات کر رہے ہو؟ آپ سٹیٹ کی کیا بات کر رہے ہو؟ آپ اپنے گاؤں کی کیا بات کر رہے ہو؟ آپ پہلے اپنے آپ میں جھانکو، پہلے اپنے آپ کو تھوڑا سا خیال کرو۔ گۄڈٕ دِ ژٕ پننِس پانس نظر، ژٕ کتٮ۪نس چھُکھ کھڑا؟ ہاں، ژےٚ گٔیی وُمبرے گٔیی ژےٚ نٮ۪ماز پران، تلو زانٛہہ چھُتھ گۄڈے ہیوٚر تھوٚمُت یزار۔ وۄنۍ دَپٮ۪کھ، یُتُے یوت چھےٚ دیٖن، مگر یہِ تہِ چھُ دیٖن، یہِ تہِ چھُ دیٖن۔ آ، وُمبرے گٔیی نٮ۪ماز پران، تلو ریش چھُتھ زانٛہہ تھوٚمُت، چلو ژھوٚٹُے تہٕ مگر تھوٚمُت چھُتھ زانٛہہ۔ آ، ژےٚ وُمبر گٔیی نٮ۪ماز پران، ژےٚ گٔیی نا وُمبر نٮ۪ماز پران، وُمبر شریعت تہٕ شریعت ونان، حکوٗمت تہٕ حکوٗمت ونان۔ تلو زانٛہہ چھُتھ گرِ درسِ قرآن اہتمام کوٚرمُت امیُک؟ آ، ژٕ کیٛاہ کتھٕ کران ہے؟ سٹیٹس منٛز گژھِ ییٚمہِ آیہِ تہٕ ہُمہِ آیہِ حکوٗمت آسٕنۍ، کنٹری گژھِ آسُن حُکمران ییٚمہِ آیہِ تہٕ ہُمہِ آیہِ۔ ژٕ کیٛاہ دَپان بہٕ دِمَے ایڈوایس فلٲنِس حُکمرانَس؟ ژٕ کیٛاہ دَپان ہے أمِس پَزِ یِتھ پٲٹھۍ مشورٕ نیُن مےٚ نِش، بہٕ دِمہٕ ہا أمِس مشورٕ، یہِ گوٚژھُس بہٕ آسُن، یہِ گٔژھ مےٚ کُرسی آسٕنۍ، بہٕ دِمہٕ ہَس مشورٕ۔ ہَتہٕ ژےٚ گرِ چھِ دِژمٕژ رۄبَن کُرسی، یِمَن کٔرۍ زِ ہا اصلاح گۄڈٕنٮ۪تھ، اَتہِ اپنٲے زِ ہا دیٖن تہٕ شریعت، پَتہٕ کٔرۍ زِ ہا باقی یِمَن عیاش حُکمرانَن ہٕنٛز کَتھ۔ ہاں، گۄڈٕ کٔرۍ زِ ہا پننِس پانَس پٮ۪ٹھ یہِ نٲفِذ۔ مُسلمانو، وَننُک مُدعا و مقصد چھُ مےٚ زِ یُس زَن ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیرت طیبہ چھِ، سۄ چھِ اَسہِ واریاہ اہم اسباق دِوان، واریاہ زیادٕ سبق دِوان۔ مُسلمانو، وَننُک غرض چھُ زِ تُہۍ وٕچھِو، یۄس یہِ قۄربٲنی چھِ، یہِ چھِ اَسہِ سبق دِوان زِ ابراہیم علیہ الصلوۃ والسلام سٕنٛز زندگی پٔرِو، ہیٚچھِو زندگی ابراہیم علیہ الصلوۃ والسلام سٕنٛز۔ پننٮ۪ن اولادن ؤنِو، تِمن ہیٚچھنٲیِو یہِ زندگی، اور یِم اتھ منٛز سبق اسباق چھِ میلان، تِم اپنٲیِو پننہِ زندگی اندر۔ مُسلمانو، آز تہِ چھِ واریاہ، صُبحٲے سمکھیو مےٚ اکھ بوے اکھ، واریاہ زیادٕ رُت، زبردست، واریاہ نیک۔ مےٚ چھُ باسان سٲنِس گامس منٛز چھُنہٕ تٔمِس ہیوٗ نیک کانٛہہ۔ دپان، ہے، تۄہہِ چھُوا پَے اَسہِ کیٛاہ گوٚو؟ اَسہِ کیٛازِ نہٕ وۄنۍ اثر گژھان؟ أسۍ کیٛازِ پریشٲنی؟ أسۍ ہے مسجد یِوان، أسۍ کیٛازِ یِوان؟ اَتٮ۪ن آسان پَتہٕ 5 مِنَٹ، 10 مِنَٹ روٗزمٕتۍ اَدٕ یِوان مسجد۔ اَسہِ کیٛاہ پرٛابلِم گٔے؟ دوٚپُن، دراصل یِم زَن أسۍ توحیٖد پسنٛد چھِ نا، یِمَن توحیٖد چھُ رۄبَن فِکرِ تورمُت۔ دوٚپُن، دراصل گٔے اَسے عمل کَم۔ دوٚپُن، وجہ چھُ یِہوٚے۔ دوٚپُن، اَسہِ روٗد نہٕ ٲخرتُک تصوُر۔ دوٚپُن، رۄب سُنٛد تصوُر روٗد نہٕ اَسہِ۔ دوٚپُن، قرآن حکیٖم چھِ گرِ بٔرِتھ، مفہوٗم۔ قرآن حکیٖم چھِ شلفن منٛز بٔرِتھ، لیکن یہِ پوٚر نہٕ صحیح۔ یہِ ہیوٚچھ نہٕ اَسہِ۔ یُتھ عظمت وول کلام چھُ سٲنِس گرس اندر، مگر اتھ کُن سنے نہٕ۔ مُسلمانو، اگر قرآن حکیٖم أسۍ پرہاو نا سیوٚد، واللہ العظیٖم چھُسو ونان، پنُن پرسنل تجرُبہٕ، بیٚیِس کِتابہِ کُن ہیٚکِو نہٕ تُہۍ رجوٗع کٔرِتھ سہل سہل کینٛہہ۔ تیٖژاہ عظمت واجِنۍ کِتاب چھِ قرآن، اتھ منٛز چھُ سورُے۔ اولینن آخرینن ہُنٛد چھُ اتھ منٛز سورُے۔ مگر کاش أسۍ توحیٖد پسنٛد یہِ اپناوہاو عملی طور۔ پتہ چھِ اَسہِ واریاہن زیادٕ انفارمیشن، تتھ ونو نہٕ پتہٕ سُہ گوٚو علم، لیکن عمل چھِ سٮ۪ٹھاہ زیادٕ کم۔ مُسلمانو، وننُک مُدعا و مقصد چھُ زِ ابراہیم علیہ الصلوۃ والسلامو دِژ واریاہ بجہِ قۄربٲنی کایناتس اندر۔ اور تیٚلے بنٲے تِم کایناتس اندر رۄبن کیٛاہ ماڈل، اور یِہنٛزِ قۄربٲنی ہُنٛد یہِ چرچہٕ، یہِ اہم، یہِ عظمت، یہِ مقام تہٕ مرتب تھووُکھ برابر ٲخرتس تام زِندٕ قرآن حکیٖم کہِ ذٔریعہٕ۔ گوٚو مُسلمانو، اَسہِ تہِ چھِ ضروٗرت آز أسۍ ہیٚچھو ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیرت طیبہ، اَمہِ پتہٕ اپناوو، اپناونٕچ کوٗشِش کرو۔ ییٚلہِ أسۍ اَکہِ طرفہٕ چھِ پران دُنیہُک علم، بیٚیہِ طرفہٕ پرو أسۍ قرآن حکیٖم تہِ، پنٕنۍ شریعت تہِ ہیٚچھو اور اپناوو، گرن اندر یی اَسہِ بہار، گرن اندر یی اَسہِ سکوٗن تہٕ اطمینان۔ نتہٕ ٲسۍ رۄبن سورُے سوٗزمُت، مگر اَسہِ کیٛازِ نہٕ سکوٗن تہٕ اطمینان؟ مُسلمانو، وننُک مُدعا و مقصد چھُ کہِ اَسہِ چھُ واریاہ زیادٕ قرآنِ حکیٖمس سۭتۍ لگاو تھاونٕچ ضروٗرت، پرنٕچ، ہیٚچھنٕچ ضروٗرت۔ اور اَسہِ چھِ ابراہیم علیہ الصلوۃ والسلام سٕنٛز زندگی یِہوٚے تقاضہٕ کران کہِ یِمن دۄہن، خاص کر سٔنِو یِمن دۄہن ابراہیم علیہ الصلوۃ والسلام سٕنٛز اتھ عظمت واجنہِ زندگی، یہِ ہیٚچھِو اور اپنٲیِو۔ کیازِ؟ قربٲنی چھِ یِوان واجہِ۔ سٲری تعریٖف، حمد و ثنا، شُکر، بُزرگی تہٕ برتری اللہ وحدہ لا شریٖکس حق تہٕ سزاوار، ییٚمۍ اللہ رب العزتن أسۍ پننِس عظیٖم گرس اندر یتھ مُبارک موقعس پٮ۪ٹھ جمع کٔرۍ۔ أمۍ سٕے اللہ رب العزتس شوٗبٮ۪ن حمد و ثنا تعریٖف، ییٚمۍ اللہ رب العزتن أسۍ مُسلمان بنٲے۔ اور امہِ پتہٕ تھوٚون بیٛاکھ احسان کہِ أسۍ بنٲیِن پننِس ٲخری پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ اُمتی۔ اللہ تعالیٰ سٕنٛدٮ۪ن تعریٖفن پتہٕ ٲسِن، حمد و ثناہس پتہٕ ٲسِن لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس معلم کائنات، امام کائنات، رہبر کامل، امام الانبیاء، سید ولد آدم، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس، یِمو اَسہِ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمے قدمس پٮ۪ٹھ مُکمل، مُفصل تہٕ مُدلل رہبری تہٕ رہنمٲیی کٔر۔ یِمو اَسہِ کائناتس اندر سۄ پرٛٮ۪تھ کانٛہہ کٲم واضح کٔر، پرٛٮ۪تھ کانٛہہ عمل اظہر من الشمسٕکۍ پٲٹھۍ تابناک آسنہٕ سۭتۍ واضح کٔر زِ یہِ عمل کٔرِو تُہۍ، یِم اعمال اپنٲیِو تُہۍ، اللہ رب العزت کٔرِو تُہۍ جنت عطا اور تُہۍ بٔچِو گمرٲہی تہٕ ضلالتہٕ نِش۔ اور یِمو اَسہِ پرٛٮ۪تھ کانٛہہ سۄ خراب کٲم واضح کٔر، غلط کٲم واضح کٔر، اگر تُہۍ یِمن کامٮ۪ن ہٕنٛدِ مرتکب گٔژھِو، اللہ رب العزت بچٲیِن، اتھ چھُ رب کائنات سٕنٛدِ طرفہٕ جہنم۔ گوٚو مُسلمانو، پرٛٮ۪تھ کُنہِ قدمے قدمس پٮ۪ٹھ چھِ نبی رحمت صلی اللہ علیہ وسلم ہاو اَسہِ رہبری تہٕ رہنمٲیی کٔرمٕژ۔ اللہ تعالیٰ سٕنٛز رحمت، مغفرت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِن تمام مُسلمانن پننِس رحمتس اندر جاے، پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ چونکہ أسۍ سٲری چھِ زانان زِ أسۍ ٲسۍ پٔتمٮ۪ن کینٛژن جُمعہن منٛز لب کُشٲیی کران حجس مُتعلق، قربٲنی مُتعلق اور ابراہیم علیہ الصلوۃ والسلامس مُتعلق۔ مےٚ وَنے تۄہہِ اکھ زٕ خوٗبیہِ ابراہیم علیہ الصلوۃ والسلامس مُتعلق۔ انشاء اللہ الرحمن وَنہٕ بہٕ بیٚیہِ تہِ اکھ زٕ خوٗبیہِ ابراہیم علیہ الصلوۃ والسلامس مُتعلق، اور تَمہِ پتہٕ وٕچھو أسۍ کہِ عشرۂ ذی الحجہس کۭژاہ فضیلت چھِ در دربارِ حضرت اللہ جل وعلا۔ مُسلمانو، گۄڈٕنیُک چیٖز زِ مےٚ وَنیٛاو تۄہہِ ابراہیم علیہ الصلوۃ والسلام سٕنٛز فضیلت چھِ تابناک، واضح قرآن و سُنتس اندر زِ ابراہیم علیہ الصلوۃ والسلامٕے چھِ سۄ شخصیت کائناتس اندر ییٚمِس پٮ۪ٹھ تمام دُنہِکۍ بٔڑۍ مذاہب چھِ مُتفق، اور توے کوٚر رب کائناتن تہِ سۄے شخصیت کھڑا کائناتس اندر، ییٚمِس زن تمام بٔڑۍ مذاہب ٲسۍ مانان یا وٕنکیٚنس تہِ چھِ دعویٰ کران۔ گوٚو مُسلمانو، ابراہیم علیہ الصلوۃ والسلامس چھِ سٮ۪ٹھاہ زیادٕ عظمت، مقام تہٕ مرتبہٕ عطا کوٚرمُت رب کائناتن، اور تِہنٛز کینٛہہ اہم خوٗبیہِ بیان کٔرمٕژ رب کائناتن تہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ مُسلمانو، گۄڈٕنیُک چیٖز وَنیٛاو مےٚ زِ ابراہیم علیہ الصلوۃ والسلام ٲسۍ کائناتس اندر موحد، تِم ٲسۍ توحیٖدُک بول بالا کرن وٲلۍ، تِم ٲسۍ شرکہٕ نِش دوٗر اور کائناتس ٲسۍ دعوت دِوان الی اللہ۔ گوٚو أزیُک مُسلمان تہِ اگر یژھِ ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیرت طیبہ اپناوٕنۍ، تٔمِس منٛز گژھِ گۄڈٕنیتھ یِہوٚے کالٹی آسٕنۍ، اور یہِ چھِ انتہٲئی زیادٕ ضروٗری یہِ صفت، یہِ کالٹی، کہِ أزیُک انسان، أزیُک مُسلمان تہِ گژھِ آسُن کائناتس اندر اللہ رب العزتس کُنُے یوت دعوت دِنہٕ وول۔ یہِ گژھِ آسُن موحد اور یہِ گژھِ پرٛٮ۪تھ کُنہِ قٕسمٕکہِ شرکہٕ نِش آسُن بری تہٕ مبرا۔ دوٚیِم کالٹی وَنے مےٚ تۄہہِ زِ ابراہیم علیہ الصلوۃ والسلام سٕنٛز، زِ تِم ٲسۍ سٮ۪ٹھاہ زیادٕ شُکر گُزار۔ تِم ٲسۍ اللہ رب العزت سٕنٛدٮ۪ن نعمژن ہٕنٛدۍ قدردان۔ اور أزکِس اَسہِ، مےٚ تہٕ تۄہہِ تہِ پَزِ بَنُن تمام اللہ رب العزت سٕنٛدٮ۪ن نعمژن ہٕنٛدۍ قدردان۔ یہِ نہٕ کینٛہہ، یہِ کینٛژھا نعمت رۄبن سوٗزمٕژ آسہِ اَسہِ حالس اندر، یہِ کرہون اِگنور، یہِ کرہون فراموش، تہٕ یہِ نہٕ رۄبن وٕنہِ سوٗزمُت آسہِ تہٕ تَمہِ خٲطرٕ آسو أسۍ سٮ۪ٹھاہ زیادٕ پریشان۔ یہِ گژھِ نہٕ اِنسانس، مُسلمانس یہِ سونٛچ آسٕنۍ کینٛہہ، بلکہِ یہِ کینٛژھا رۄبن آسہِ سوٗزمُت، تٔتھۍ پٮ۪ٹھ گژھِ مُسلمان اطمینان لبُن۔ گوٚو سٮ۪ٹھاہ زیادٕ شُکر گُزار گژھِ بنُن اکھ مُسلمان رۄبِ کائنات سٕنٛزن یِمن نعمژن ہٕنٛدۍ۔ مُسلمانو، ترٛیٚیِم کالٹی ٲس ابراہیم علیہ الصلوۃ والسلامس زِ تِم ٲسۍ سٮ۪ٹھاہ زیادٕ مہمان نواز۔ گوٚو أزکِس مُسلمانس تہِ چھُ بنُن واریاہ زیادٕ مہمان نواز۔ ابراہیم علیہ الصلوۃ والسلام ٲسۍ سٮ۪ٹھاہ زیادٕ خوشی تہٕ مسرتُک کران اظہار ییٚلہِ زن تِمن مہمان اوس یِوان۔ کانٛہہ تاخیر کرنہٕ ورٲے ٲسۍ پننِس مہمانس سٮ۪ٹھاہ زیادٕ عزت کران، یہِ کینٛژھا میسر آسہِ ہا سۄ نعمت برونٛٹھ کنہِ پیش کران۔ گوٚو مُسلمانو، پرٛٮ۪تھ کُنہِ صوٗرتس اندر ٲسۍ ابراہیم علیہ الصلوۃ والسلام سٮ۪ٹھاہ زیادٕ مہمان نواز۔ اِوٕن کہِ اہلِ تاریخ چھِ گواہ کہِ ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس طبیعتس اندر ٲس یہِ چیٖز ودیعت کٔرِتھ، پیوستہٕ کٔرِتھ کہِ تِم ٲسۍ سٮ۪ٹھاہ زیادٕ عزت کران، احترام کران مہمانس۔ مہمانس ٲسۍ سٮ۪ٹھاہ زیادٕ ماے تہٕ محبت کران۔ مُسلمانو، اللہ رب العزتن کوٚر امہِ عظیٖم مہمان نوٲزی ہُنٛد اشارٕ قرآنِ حکیٖمس اندر، سورۃ الہودس اندر۔ رۄب فرمان، "وَلَقَدْ جَاءَتْ رُسُلُنَا إِبْرَاهِيمَ بِالْبُشْرَىٰ۔" رۄب کران بیان زِ اسہِ سوٗزۍ پننہِ طرفہٕ زٕ فرشتہٕ ابراہیم علیہ الصلوۃ والسلامس کُن خوشخبری ہٮ۪تھ۔ قالوا سلاما، تِمو کٔر سلام ابراہیم علیہ الصلوۃ والسلامس۔ قال سلام، ابراہیم علیہ الصلوۃ والسلام تہِ کٔر تِمن سلام۔ فما لبث ان جاء بعجل حنيذ۔ اور کانٛہہ تاخیر کرنہٕ بغٲرٕے کٔرٕکھ سٮ۪ٹھاہ زیادٕ مہمان نوٲزی، سٮ۪ٹھاہ زیادٕ خدمت پننٮ۪ن مہمانن۔ کیٛاہ خدمت کٔرٕکھ؟ زِ کانٛہہ تفصیٖلی ایڈریس پرٛژھنہٕ بغٲرٕے کوٚرُکھ گرِ اکھ جانور قۄربان، اکھ ووٚژھ ذبح، أمۍ سُنٛدُے ماز کوٚرُکھ پیش۔ لیکن چوٗنٛکہِ یِم ٲسۍ رۄب سٕنٛدِ طرفہٕ فرشتہٕ زٕ اِنسٲنی شکلہِ اندر رۄبن سوٗزمٕتۍ، لیکن ابراہیم علیہ الصلوۃ والسلام اوس سمجھان زِ یِم ہسا چھِ اِنسان۔ گوٚو مُسلمانو، ییٚتٮ۪ن چھِ اَسہِ اکھ اہم پوینٹ، اکھ اہم اشارٕ میلان زِ یوٗتاہ زیادٕ اولو العزم پیغمبرن اندر آسنہٕ باوجوٗد ابراہیم علیہ الصلوۃ والسلام چھِ سمجھان یِم چھِ شاید اِنسان۔ یعنی یہِ نہٕ کینٛہہ کہِ مےٚ چھِ پٔتِم برٛوٗنٛٹھِم خبر سٲرٕے پتہ، بلکہِ نہ، سمجھان یِم ہسا چھِ شاید اِنسان۔ لیکن ییٚلہِ ماز پیش کران، یِم چھِ اِنکار کران، یِم چھِنہٕ تناوُل یہِ کران کینٛہہ، چوٗنٛکہِ یِم چھِ فرشتہٕ، یِم چھِ امہِ نِش پاک، کھٮ۪ن چٮ۪ن نِش پاک۔ ابراہیم علیہ الصلوۃ والسلامس یِم امہِ پتہٕ ونان خوشخبری اولاد سٕنٛز، اور بیٚیہِ چھِس فرماوان پتہٕ برونٛٹھ کُن بیٚیَن جایَن ییٚلہِ أسۍ پران چھِ کہِ أسۍ چھِ آمٕتۍ أکِس قومس سٮ۪ٹھاہ زیادٕ عذاب کرنہٕ خٲطرٕ، أسۍ چھِ رۄب سٕنٛدِ طرفہٕ۔ اتھ زمانس منٛز اوس اکھ قانوٗن زِ ییٚلہِ تہِ کانٛہہ آسہِ ہا غلط ارادٕ ہٮ۪تھ آمُت نۄقصان واتناونہٕ خٲطرٕ، زرٮ۪ر واتناونہٕ خٲطرٕ، تِم ٲسۍ نہٕ پتہٕ اتھ گرس اندر کِہیٖنۍ تہِ چیٖز تناوُل کران، توے موٗجوٗب اوس خدشہٕ ابراہیم علیہ الصلوۃ والسلامس تہِ۔ یِمن گوٚو ڈر پٲدٕ زِ خبر یِم تہِ ما آیہِ کینٛہہ نۄقصان کرنہِ اَسہِ۔ لیکن چوٗنٛکہِ یِم ٲسۍ رۄب سٕنٛدِ طرفہٕ فرشتہٕ زٕ۔ مُسلمانو، سٮ۪ٹھاہ زیادٕ مہمان نوٲزی ہٕنٛز اعلیٰ مثال چھِ موٗجوٗد ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس سیرتس اندر۔ رسول رحمت صلی اللہ علیہ وسلم ہاو تہِ کوٚر بیان، ابراہیم علیہ الصلوۃ والسلام دِتُکھ تمام مہمان نوٲزی ہُنٛد بانی قرار۔ بیان کوٚرُکھ، کان اول من ضیف ضیف ابراہیم، کہِ ساروی کھۄتہٕ گۄڈٕنیتھ ییٚمۍ زن مہمانس چھِ مہمان نوٲزی کٔرمٕژ، سُہ چھُ ابراہیم علیہ الصلوۃ والسلام۔ مُسلمانو، اتھ حدیث مبارکہس تل چھُ اسہِ فکرِ تران زِ قیامتس تام یِم تہِ مہمان نواز مہمانس مہمان نوٲزی کرن، تِمن میلہِ ثواب، بھرپوٗر ثواب، لیکن پرٛٮ۪تھ کُنہِ منٛز میلہِ ثواب ابراہیم علیہ الصلوۃ والسلامس۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛزِ مہمان نوٲزی اندر میلہِ ثواب ابراہیم علیہ الصلوۃ والسلامس، تِکیازِ یِمے چھِ بٲنی مہمان نوازی ہٕنٛدۍ۔ گوٚو مُسلمانو، آز ییٚلہِ زن أسۍ وٕچھان چھِ، فضوٗل خرچی ہُنٛد چھُ دور واریاہ زیادٕ عروٗجس پٮ۪ٹھ، لیکن تتہِ چھِ أسۍ یہِ تہِ وٕچھان کہِ واریاہ زیادٕ چھِ کینٛہہ یِم زن أسۍ ونو کنجوٗس، یِم زن أسۍ ونو واریاہ زیادٕ بخیل بنان مہمان سٕنٛدِس مہمان نوٲزی اندر۔ گوٚو مُسلمانو، ترٛیٚیِم کالٹی آیہِ اَسہِ یی سمجھ ابراہیم علیہ الصلوۃ والسلامس مُتعلق زِ تِم ٲسۍ سٮ۪ٹھاہ زیادٕ مہمان نواز اور تِم ٲسۍ مہمانس سٮ۪ٹھاہ زیادٕ قدر کران۔ صحیح بخاری اندر کوٚرُکھ بیان، ومن کان یؤمن باللہ والیوم الآخر فلیکرم ضیفہ۔ فرمووُکھ، یُس کانٛہہ اللہ تعالیٰ ہس پٮ۪ٹھ چھُ ایمان تھاوان اور ٲخرت کِس دۄہس پٮ۪ٹھ چھُ ایمان انان، تٔمِس پزِ پننِس مہمانس اکرام کرُن، تعظیٖم کرُن، پننِس مہمانس سٮ۪ٹھاہ زیادٕ عزت کرُن۔ مُسلمانو، اسہِ چھِ فکرِ تران، نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر بیٚیہِ جایہِ تہِ بیان، فرمووُکھ، انکم محشورون حفاة عراة غرلا کما بدأنا اول خلق نعید۔ فرمووُکھ کہِ بے شک تُہۍ سٲری ہسا ٲسوٕ نٮ۪تھٕ نٔنی، کھۄربانہٕ بغٲرٕے، ییٚلہِ تُہۍ رۄبِ کایناتن پٲدٕ کٔرِوٕ، ختنہٕ کرنہٕ بغٲرٕے، اور قیامتس اندر تہِ ہسا یِیِو تُہۍ یِتھے پٲٹھۍ تُلنہٕ بیٚیہِ، یعنی نٮ۪تھٕ نٔنی ہسا یِیِو تُہۍ تُلنہٕ۔ اور امہِ پتہٕ کوٚرُکھ بیان، وَإِنَّ أَوَّلَ الْخَلَائِقِ یُکْسَىٰ یَوْمَ الْقِیَامَةِ ابراہیم الخلیل۔ فرمووُکھ کہِ تۄہہِ سارنٕے اندر ساروی کھۄتہٕ برونٛٹھ ہسا یی قیامتس اندر پۄشاک لاگنہٕ، پلو لاگنہٕ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس۔ گوٚو مُسلمانو، ابراہیم علیہ الصلوۃ والسلامس چھِ ییٖژاہ زیادٕ عظمت۔ یہِ عظمت چھَنہٕ ہنٛگہٕ منٛگَے میلان کٲنٛسہِ کینٛہہ، تِکیازِ امہِ خٲطرٕ چھِ یِمو آسان واریاہ زیادٕ قۄربٲنی پیش کٔرمٕژ۔ رۄب سٕنٛدِس دعوتس اندر یِم تہِ مصائب تہٕ مُشکلات آیہِ، یِم روٗدۍ تابع پرٛٮ۪تھ کُنہِ معاملس اندر رۄبِ کاینات سٕنٛدٮ۪ن فرمانن، حُکمن، لیکن غدٲری کٔرٕکھ نہٕ کینٛہہ، بُتھ پھِرُکھ نہٕ کینٛہہ، بلکہِ یِم زن مصائب تہٕ مُشکلات آیکھ، یِمن منٛز روٗزۍ یِم بڑٕ حساس، یِمن منٛز کوٚرُکھ صبرُک اظہار۔ مُسلمانو، گوٚو یہِ ٲس ترٛیٚیِم کالٹی کہِ ابراہیم علیہ الصلوۃ والسلام ہسا ٲسۍ واریاہ زیادٕ مہمان نواز۔ أزکِس مُسلمانس، مےٚ تہٕ تۄہہِ تہِ چھُ واریاہ مہمان نواز بنُن۔ ژوٗرِم کالٹی زِ سیدنا ابراہیم علیہ الصلوۃ والسلام ہسا اوس سٮ۪ٹھاہ زیادٕ بُردبار، یعنی برداشت اوس کرن وول سیدنا ابراہیم علیہ الصلوۃ والسلام، یعنی واریاہ زیادٕ صبر کرن وول اوس ابراہیم علیہ الصلوۃ والسلام۔ قرآن حکیمن فرمو، ان ابراہیم لأواہ حلیم، کہِ بے شک ابراہیم علیہ الصلوۃ والسلام ٲسۍ سٮ۪ٹھاہ زیادٕ نرم دل، بُردبار۔ ان ابراہیم لحلیم اواہ منیب۔ اور بیٚیہِ کوٚرُکھ بیان قرآن حکیمن کہِ بے شک ابراہیم علیہ الصلوۃ والسلام ٲسۍ واریاہ بُردبار، واریاہ نرم دل، اور بیٚیہِ ٲسۍ بار بار رجوع کران در دربارِ حضرت اللہ جل وعلا۔ مُسلمانو، مفسرین کرام چھِ لیکھان کہِ فرمان، المنیب هو الذی یکون قلبہ مع اللہ، کہِ منیب ہسا گوٚو سُہ ییٚمۍ سُنٛد دل آسہِ جُڑِتھ ہمیشہِ رۄبِ کایناتس سۭتۍ۔ گوٚو منیب آو لقب دِنہٕ ابراہیم علیہ الصلوۃ والسلامس۔ اور مُسلمانو، رۄب کران بیان، یُس زن "إن إبراهيم لأواه حليم"، کہِ بے شک ابراہیم علیہ الصلوۃ والسلام ٲسۍ واریاہ زیادٕ نرم دِل، بردبار۔ یُس زن یہِ لفظ اواہن چھُ، یہِ چھُ سٮ۪ٹھاہ زیادٕ جامع تہٕ وسیع۔ اور مفسرین کرام چھِ بیان کران، یعنی یہِ گوٚو سُہ انسان یُس زن واریاہ زیادٕ آسہِ دعا منٛگن وول۔ یہِ لفظ اواہن چھُ تٔمِس انسانس سۭتۍ یِوان منسوب کرنہٕ، یُس زن واریاہ زیادٕ دعا منٛگن وول آسہِ اور یُس زن زیادٕ نہایت غمخوار آسہِ، واریاہ زیادٕ یقین کرن وول آسہِ رۄبِ کائناتس پٮ۪ٹھ اور واریاہ زیادٕ رجوع کرن وول آسہِ، واریاہ گِڑگِڑاون وول آسہِ در دربارِ حضرت اللہ جل وعلا۔ گوٚو مسلمانو، ابراہیم علیہ الصلوۃ والسلام سٕنٛز چھِ یِم کوالٹیز۔ اور بیٚیہِ چھِ مفسرین کرام بیان کران، "كناية عن كمال الرأفة ورقة القلب"، فرماوان کہِ یعنی کٲنٛسہِ شخصہٕ سُنٛد اگر ہسا یہِ لفظ چھُ تَمہِ ساتہٕ بیان یِوان کرنہٕ، ییٚمہِ ساتہٕ کٲنٛسہِ شخصہٕ سٕنٛدِ دِلٕچ کیفیت آسہِ بیان یِوان کرنہٕ کہِ أمۍ سٕنٛدِس دِلس اندر کوتاہ درد چھُ، أمۍ سٕنٛدِس دِلس اندر کوتاہ محبت چھُ انسٲنیتُک۔ تَمہِ ساتہٕ تہِ چھُ یِوان یہِ لفظ بیان کرنہٕ، یعنی یہِ کوتاہ غم گُسار چھُ انسٲنیتُک۔ گوٚو مسلمانو، اَسہِ چھُ فِکرِ تران زِ ابراہیم علیہ الصلوۃ والسلام ٲسۍ نہایت زیادٕ کائناتس اندر، یتھ أسۍ ونو اسوہ حسنہ، اور قرآن حکیمن تہِ کوٚر بیان۔ یعنی یِہنٛز سیرت چھِ تیٖژاہ زیادٕ اہم سیرت أزکِس مسلمانس زاننٕچ، ہیٚچھنٕچ تہٕ اپناونٕچ، تِکیازِ آز یتھ دورس اندر اکھ مسلمان روزان چھُ، بالکل چھُ أکِس مسلمانس تہِ پٮ۪وان یِمنٕے پہلوون ہُنٛد اور یِمنٕے مسٲیلن ہُنٛد بالکل سامنہٕ کرُن۔ گوٚو مسلمانو، ابراہیم علیہ الصلوۃ والسلام سٕنٛدی پٲٹھۍ چھُ بنُن أزکِس مسلمانس تہِ موحد، توحیدس اندر چھُس نہٕ کٕہٕنۍ تہِ کمپرومائز کرُن۔ بالکل چھُس رۄبس کُن دعوت دِنۍ اور شرکہٕ نِش چھَس برات کرٕنۍ۔ یہِ گوٚو گۄڈٕنیُک چیٖز۔ دوٚیِم چیٖز کہِ ابراہیم علیہ الصلوۃ والسلام سٕنٛدی پٲٹھۍ چھُ أزکِس مسلمانس تہِ سٮ۪ٹھاہ زیادٕ شُکر گُزار بنُن۔ یِم کینٛژھا رۄبن نعمژٕ آسنس سوزمژ، تِمنٕے پٮ۪ٹھ پنُن پان اطمینان کرناوُن۔ یہِ گٔے دوٚیِم کوالٹی۔ اور ترٛیٚیِم کوالٹی کہِ ابراہیم علیہ الصلوۃ والسلام سٕنٛدی پٲٹھۍ گژھِ أزیُک مسلمان آسُن واریاہ زیادٕ مہمان نواز۔ یہِ نہٕ کینٛہہ مہمان یِیَس تہٕ أمِس کھسہِ ڈٮ۪کس درٕہ، نہ، بلکہِ یہِ گوٚژھ سمجھُن یہِ کہِ مہمان ییٚلہِ یِوان چھُ، یہِ چھُ سٮ۪ٹھاہ زیادٕ خٲر تہٕ بلٲیی تہٕ برکت ہٮ۪تھ یِوان۔ اور یہِ گژھِ برابر ابراہیم علیہ الصلوۃ والسلام سُنٛد یہِ کردار اپناوُن، تِکیازِ تِم تہِ ٲسۍ مہمان نواز۔ ژوٗرِم کوالٹی کہِ یہِ کینٛژھا أمِس گرس اندر مصائب تہٕ مشکلات یِن، دعوتس اندر مصائب تہٕ مشکلات یِن، پننہِ خاندارنہِ ہٕنٛدِ طرفہٕ، پننٮ۪ن اولادن ہٕنٛدِ طرفہٕ، پننٮ۪ن بیٚنٮ۪ن باین ہٕنٛدِ طرفہٕ، پننِس مٲلِس ماجہِ ہٕنٛدِ طرفہٕ، پننہِ عوام کہِ طرفہٕ، ہمساین ہٕنٛدِ طرفہٕ، رشتہٕ دارن ہٕنٛدِ طرفہٕ، مسلمانن ہٕنٛدِ طرفہٕ یا غٲر مسلمانن ہٕنٛدِ طرفہٕ، یِم کینٛژھا أمِس مصائب تہٕ مشکلات یِن، یہِ گژھِ آسُن بالکل برداشت کرن وول اور یہِ گژھِ آسُن صبر کرن وول۔ یہِ گژھِ نہٕ رۄبِ کائنات سُنٛد کٲشِر پٲٹھۍ دامن ترٛاوَن وول، یہِ گژھِ نہٕ آسُن رۄبَس نِش دوٗر ژَلَن وول، یہِ گژھِ نہٕ سونٛچُن یہِ کینٛہہ کہِ میٛٲنۍ زندگی گٔے تباہ تہٕ برباد، میٛانہِ زندگی وٕچھُے نہٕ خوشی، میٛانہِ زندگی اندر چھِ مُصیٖبتٕے یوت، بلکہِ گژھِ یاد تھاوُن ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیرت طیبہ کہِ کۭتیاہ مصائب تہٕ مشکلات آیہِ۔ مسلمانو، اکھ پہلو ونو أسۍ معموٗلی، سُہ چھُ تۄہہِ سورُے سارنٕے پتہ۔ تُہۍ وٕچھِو ابراہیم علیہ الصلوۃ والسلام کۭتیاہ زیادٕ حساس ٲسۍ کائناتس اندر، کوتاہ خیال اوس رۄب سٕنٛدِ دیٖنُک۔ تُہۍ وٕچھِو 86 یا 87 ؤری گُزرنہٕ بعد میلیو اولاد۔ ییٖتِس ٹایمس صبر کرُن، منٛگُن، منٛگنُک دامن نہٕ ترٛاوُن کینٛہہ، رۄبس نِش نہٕ نا اُمید گژھُن کینٛہہ۔ گوٚو مسلمانو، أسۍ چھِ دۄن دۄہن، ترٛٮ۪ن دۄہن، رٮ۪تس، دۄن رٮ۪تن، ؤریس منٛگان، پتہٕ چھِ أسۍ نا اُمید گژھان، کیازِ اَسہِ چھُنہٕ میلنٕے بعض اوقات۔ لیکن تُہۍ وٕچھِو ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیرت طیبہ چھِ اَسہِ ہیٚچھناوان کہِ نہ، بار بار ٲسۍزیو تُہۍ منٛگان، بار بار ٲسۍزیو تُہۍ منٛگان۔ اہن سا، ییٚلہِ نہٕ رۄب دی، تیٚلہِ کُس ہیٚکہِ کائناتس اندر دِتھ؟ ییٚلہِ نہٕ رۄب سون دُعا بوزِ، تیٚلہِ کُس بوزِ کائناتس اندر؟ سُہ چھُ السمیع، سُہ چھُ بوزن وول۔ گوٚو ابراہیم علیہ الصلوۃ والسلام ٲسۍ برقرار دُعا منٛگان۔ اور اِوٕن کہِ رۄبن کیٛاہ فرموس؟ "فبشرناه بغلام حليم"۔ ٲخٕر کار فرموس رۄبِ کائناتن، بس اَسہِ دِژ بشارت، خوشخبری ابراہیم علیہ الصلوۃ والسلامس۔ کٔمۍ سٕنٛز؟ أکِس خۄش بختہٕ سٕنٛز، خۄش بخت، صالح تہٕ پرہیزگار لڑکہٕ سٕنٛز۔ اللہ اکبر۔ مُسلمانو، 87، 86 ؤری بعد میلُن یہِ اولاد، پتہٕ کیٛاہ چھُس رۄب کران؟ امتحان۔ کی کرُن سُہ وۄنۍ قۄربان؟ مُسلمانو، کٲنٛسہِ چھُنہٕ 2 ؤرین، 3 ؤرین اولاد میلنٕے۔ رۄبِ کائنات کٔرِن دعا قبوٗل، رۄب سوٗزِن تمام بے اولادن اولادِ صالح۔ پتہٕ میلُن واریاہ کٲلۍ اولاد، یہِ کوٗتاہ ٹوٹھ آسہِ اِنسانس۔ اکھ اِنسان ہیٚکہِ نہٕ سوٗنٛچتھٕے کہِ یہِ کوٗتاہ ٹوٹھ آسہِ۔ بعض اوقات چھِ دَپان مول موج، پَنُن زُو تہٕ جان کَرٕ ہا أمِس پٮ۪ٹھ فِدا، تیوٗتاہ زیادٕ چھُ اولاد آسان ٹوٹھ، بیٚیہِ ییٖژ کٲلۍ آسہِ میلیومُت۔ کانٛہہ چھُ دَپان، ہے، یہِ چھُے سَتَن خاندانَن اَکوے نیٚچُو، گوٚو سُہ کوٗتاہ ٹوٹھ آسہِ أمِس مٲلِس ماجہِ۔ مُسلمانو، پَتہٕ یِہوٚے اولاد 87، 86 ؤری بعد میلُن، پَتہٕ رۄب دَپان، یہِ چھُے وۄنۍ کَرُن قۄربان۔ ابراہیم علیہ الصلوۃ والسلام نہٕ سونٛچان کینٛہہ، بلکہِ کیٛاہ وَنان پنٛنِس فرزندِ ارجمندس؟ دَپان چھِس، ہے، فانظر ماذا تریٰ، انی اریٰ فی المنام انی اذبحک فانظر ماذا تریٰ۔ اے میانہِ گوٚبرٕ، میانہِ ٹاٹھہِ گوٚبرٕ، بہٕ چھُس ژےٚ وٕچھان خوابس اندر ذبح کران۔ چٲنۍ کیٛاہ راے؟ چون کیٛاہ مشورہ؟ اولاد تہِ وٕچھِو فرما بردار۔ اللہ اکبر۔ مُسلمانو، أزِکۍ اولاد تہِ چھِ اَسہِ مٲلِس ماجہِ یِتھی فرما بردار۔ تُہۍ وٕچھِو اولاد کیٛاہ فرما بردار۔ دَپان چھِس، یا ابت افعل ما تؤمر ستجدنی ان شاء اللہ من الصابرین۔ اے میانہِ ٹاٹھہِ ابا جان، ابت افعل، ابا، اے میانہِ ٹاٹھہِ ابا جان، یہِ کینٛژھا ژٕ وٕچھان چھُکھ، تہِ کر ژٕ، تہِ کر ژٕ یہِ کینٛژھا ژٕ وٕچھان چھُکھ۔ اللہ اکبر۔ ان شاء اللہ الرحمن، رۄبن یوٚژھ، ژٕ لبکھ مےٚ صبر کرن والٮ۪ن اندر۔ گوٚو مُسلمانو، پننِس مٲلِس ہمت دِوان اولاد۔ اللہ اکبر۔ رۄب سٕنٛدِس حُکمس نہٕ حٲیِل یِوان، ٹھرِ یِوان، ہِنڈرَنس بنان نہ، بلکہِ ہمت دِوان مٲلِس، آ، یہِ چھُے ژےٚ رۄب سُنٛد حُکُم، بہٕ چھُس اتھ رٲضۍ، بہٕ چھُس اتھ برونٛٹھ کنہِ سر تسلیٖمِ خم کرن وول۔ ژٕ کر تہِ یہِ کینٛژھا رۄبِ کائنات ژےٚ حُکُم چھُے دِوان۔ اور امہِ پتہٕ تُلان، بہرحال چھُ بوٗزمُت اَسہِ، امہِ پتہٕ تُلان ابراہیم علیہ الصلوۃ والسلام أمِس پننِس اولادس، وتلہ للجبین، یعنی بُتھ چھُس تھاوان تل کُن تہٕ لاگان چھُس ذبح کرُن۔ لیکن اللہ رب العزت سُنٛد حُکُم چھُ یِوان، رۄب چھُس فرمان، ونادیناہ ان یا ابراہیم، اے ابراہیم علیہ الصلوۃ والسلام۔ رۄب چھُ ناد دِوان ابراہیم علیہ الصلوۃ والسلامس، قد صدقت الرؤیا انا کذالک نجزی المحسنین۔ فرمان چھُس، بے شک تۄہہِ کوٚروٕ پنٕنۍ یہِ خواب پوٗرٕ، اور أسۍ چھِ یِمن محسنیٖنن یِہوٚے بدلہٕ دِوان۔ یعنی أمِس چھِ بچاوان اولادس، امہِ پتہٕ چھِ اتٮ۪ن اکھ دُم کران کھڑا۔ گوٚو مُسلمانو، پتہٕ چھُ رۄب برونٛٹھ کُن فرمان، وترکنا علیہ فی الآخرین۔ یۄس یہِ قۄربٲنی ٲس، یہِ ٲس سٮ۪ٹھاہ زیادٕ عظیٖم، سٮ۪ٹھاہ زیادٕ بوٚڑ امتحان اوس یہِ ابراہیم علیہ الصلوۃ والسلامس، اتھ منٛز گٔے کامیاب۔ لیکن رۄب دپان، تیوٗتاہ زیادٕ مُخلص اوس ابراہیم علیہ الصلوۃ والسلام۔ اکھ گٔے امہِ ساتہٕ کٔرٕکھ یہِ قۄربٲنی تہٕ بس، رٮ۪تس، 2 رٮ۪تن، ؤرین، 2 ؤرین گوٚو امیُک چرچا تہٕ مۄکلیو۔ نہ، رۄب دپان، وترکنا علیہ فی الآخرین، بلکہِ ٲخریٖنن اندر تھاو بہٕ یہِ موٗجوٗد، ابراہیم علیہ الصلوۃ والسلام سٕنٛز یہِ بٔڑ بارٕ عظمت، یہِ قۄربٲنی۔ کیازِ؟ اتھ پٔتۍ کِنۍ ٲس دِلٕچ واریاہ زیادٕ رٕژ نیت۔ ابراہیم علیہ الصلوۃ والسلام اوس رۄبس برونٛٹھ کنہِ سر تسلیم خم کران۔ مُسلمانو، وننُک غرض چھُ زِ تُہۍ وٕچھِو، یۄس یہِ قۄربٲنی چھِ، یہِ چھِ اَسہِ سبق دِوان زِ ابراہیم علیہ الصلوۃ والسلام سٕنٛز زندگی پٔرِو، ہیٚچھِو زندگی ابراہیم علیہ الصلوۃ والسلام سٕنٛز۔ پننٮ۪ن اولادن ؤنِو، تِمن ہیٚچھنٲیِو یہِ زندگی، اور یِم اتھ منٛز سبق اسباق چھِ میلان، تِم اپنٲیِو پننہِ زندگی اندر۔ مُسلمانو، آز تہِ چھِ واریاہ، صُبحٲے سمکھیو مےٚ اکھ بوے اکھ، واریاہ زیادٕ رُت، زبردست، واریاہ نیک۔ مےٚ چھُ باسان سٲنِس گامس منٛز چھُنہٕ تٔمِس ہیوٗ نیک کانٛہہ۔ دپان، ہے، تۄہہِ چھُوا پَے اَسہِ کیٛاہ گوٚو؟ اَسہِ کیٛازِ نہٕ وۄنۍ اثر گژھان؟ أسۍ کیٛازِ پریشٲنی؟ أسۍ ہے مسجد یِوان، أسۍ کیٛازِ یِوان؟ اَتٮ۪ن آسان پَتہٕ 5 مِنَٹ، 10 مِنَٹ روٗزمٕتۍ اَدٕ یِوان مسجد۔ اَسہِ کیٛاہ پرٛابلِم گٔے؟ دوٚپُن، دراصل یِم زَن أسۍ توحیٖد پسنٛد چھِ نا، یِمَن توحیٖد چھُ رۄبَن فِکرِ تورمُت۔ دوٚپُن، دراصل گٔے اَسے عمل کَم۔ دوٚپُن، وجہ چھُ یِہوٚے۔ دوٚپُن، اَسہِ روٗد نہٕ ٲخرتُک تصوُر، دوٚپُن، رۄب سُنٛد تصوُر روٗد نہٕ اَسہِ۔ دوٚپُن، قرآن حکیٖم چھِ گرِ بٔرِتھ، مفہوٗم۔ قرآن حکیٖم چھِ شلفن منٛز بٔرِتھ، لیکن یہِ پوٚر نہٕ صحیح، یہِ ہیوٚچھ نہٕ اَسہِ۔ یُتھ عظمت وول کلام چھُ سٲنِس گرس اندر، مگر اتھ کُن سنے نہٕ۔ مُسلمانو، اگر قرآن حکیٖم أسۍ پرہاو نا سیوٚد، واللہ العظیم چھُسو وَنان پَنُن پٔرسٕنَل تجرُبہٕ، بیٚیِس کِتابہِ کُن ہیٚکِو نہٕ تُہۍ رجوع کٔرِتھ سَل سَل کینٛہہ۔ تیٖژاہ عظمت واجیٚنۍ کِتاب چھِ قرآن، اَتھ منٛز چھُ سورُے۔ اولینن آخرینن ہُنٛد چھُ اَتھ منٛز سورُے۔ مگر کاش أسۍ توحید پسنٛد یہِ اپناوہو عملی طور۔ پتہ چھِ اَسہِ واریاہن زیادٕ انفارمیشن، تَتھ وَنو نہٕ پتہٕ سُہ گوٚو علم، لیکن عمل چھِ سٮ۪ٹھاہ زیادٕ کم۔ مُسلمانو، وننُک مُدعا و مقصد چھُ زِ ابراہیم علیہ الصلوۃ والسلامو دِژ واریاہ بجہِ قربٲنی کائناتس اندر۔ اور تیٚلے بنٲے تِم کائناتس اندر رۄبن کیٛاہ ماڈل، اور یِہنٛزِ قربٲنی ہُنٛد یہِ چرچہٕ، یہِ اہم، یہِ عظمت، یہِ مقام تہٕ مرتب تھووُکھ برابر ٲخرتس تام زِندٕ قرآن حکیم کہِ ذٔریعہٕ۔ گوٚو مُسلمانو، اَسہِ تہِ چھِ ضروٗرت آز أسۍ ہیٚچھو ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیرت طیبہ، اَمہِ پتہٕ اپناوو، اپناونٕچ کوٗشِش کرو۔ ییٚلہِ أسۍ اَکہِ طرفہٕ چھِ پران دُنیہُک علم، بیٚیہِ طرفہٕ پرو أسۍ قرآن حکیم تہِ، پنٕنۍ شریعت تہِ ہیٚچھو اور اپناوو، گرن اندر یی اَسہِ بہار، گرن اندر یی اَسہِ سکوٗن تہٕ اطمینان۔ نتہٕ ٲسۍ رۄبن سورُے سوٗزمُت، مگر اَسہِ کیازِ نہٕ سکوٗن تہٕ اطمینان؟ مُسلمانو، وننُک مُدعا و مقصد چھُ کہِ اَسہِ چھُ واریاہ زیادٕ قرآن حکیمس سۭتۍ لگاو تھاونٕچ ضروٗرت، پرنٕچ، ہیٚچھنٕچ ضروٗرت۔ اور اَسہِ چھِ ابراہیم علیہ الصلوۃ والسلام سٕنٛز زندگی یِہوٚے تقاضہٕ کران کہِ یِمن دۄہن، خاص کر سٔنِو یِمن دۄہن ابراہیم علیہ الصلوۃ والسلام سٕنٛز اَتھ عظمت واجنہِ زندگی، یہِ ہیٚچھِو اور اپنٲیِو۔ کیازِ؟ قربٲنی چھِ یِوان واجِب۔ مُسلمانو، یُس یہِ عشرۂ ذی الحجہ چھُ، اَتھ چھِ عظمت، مگر تۄہہِ چھوا پتہ اَتھ کیازِ چھِ عظمت؟ سارنٕے چھِ اَسہِ پتہ۔ اَتھ چھِ عظمت اَوٕ موٗجوٗب، تِکیازِ یہِ عشرۂ ذی الحجہ چھُ منسوٗب آمُت کرنہٕ ابراہیم علیہ الصلوۃ والسلامس کُن۔ کیازِ؟ أسۍ کرو أتھۍ مُتعلق تھوڑا کینٛہہ بیان۔ عشرۂ ذی الحجہ کیازِ، اَتھ کیازِ چھِ ییٖژ فضیلت تہٕ عظمت؟ رۄب چھُ کران بیان کہِ ینہٕ پٮ۪ٹھ ہسا زٔمیٖن و آسمان پٲدٕ کوٚر اَسہِ، تنہٕ پٮ۪ٹھ چھُ رٮ۪تن ہُنٛد تعداد 12۔ اور تِمن 12 اندر چھُ اکھ ذی الحجہ تہِ عظمت وول، حرمت وول رٮ۪تھ۔ اور أتھۍ رٮ۪تس اندر چھِ یِوان یہِ قربٲنی انجام دِنہٕ گۄڈٕنِکنٕے 10 دۄہن، یعنی 10، 11، 12، 13، یِمن دۄہن چھِ یِوان یہِ انجام دِنہٕ۔ گوٚو مُسلمانو، یہِ ذی الحجہ یُس زن چھُ، یہِ چھُ سٮ۪ٹھاہ زیادٕ عظمت وول۔ کیازِ چھُ عظمت وول؟ تِکیازِ اتھ منٛز ہسا چھِ لگ بگ تمام عبادات جمع گژھان۔ یہِ چھُ حافظ ابن حجر عسقلانی رحمۃ اللہ علیہ شرح صحیح البخاری اندر، فتح الباری اندر بیان کران، دپان ہے، اکھ راز چھُ اسہِ فکرِ یِہوٚے تران، معلوم گژھان کہِ ذی الحجہس کیازِ چھِ ییٖژ عظمت فضیلت۔ دپان ہے، اتھ منٛز ہسا چھِ ایکچُولی یِم تمام بُنیٲدی عبادات جمع گژھان۔ نماز چھِ آلریڈی، توحید چھُ آلریڈی، نماز چھِ آلریڈی، حج تہِ چھُ اتھ منٛز جمع گژھان، صدقات و خیرات، قربٲنی، گوٚو یِم چھِ بجہِ عملہٕ، یِم چھِ اتھ منٛز جمع گژھان۔ تمے چھُ رۄبن یِمن سٮ۪ٹھاہ زیادٕ عظمت کٔرمٕژ بیان۔ اور مُسلمانو، اللہ تعالیٰ ہن فرمو، "والفجر وليال عشر"، کہِ قسم چھُکھ فجرُک اور بیٚیہِ امہِ چٮ۪ن رٲژن ہُنٛد، گۄڈٕنِچن 10 رٲژن ہُنٛد قسم چھُ ہاوان، ذی الحجہ کٮ۪ن گۄڈٕنِچن 10 رٲژن ہُنٛد قسم چھُ ہاوان رۄبِ کائنات۔ گوٚو کۭژاہ عظمت واجنہِ رٲژ چھِ یِم، یِم دۄہ چھِ۔ اور مُسلمانو، صحیح بخاری کتاب العیدینس اندر کوٚر بیان نبی رحمت صلی اللہ علیہ وسلم 969 حدیث مبارکہ۔ فرمووُکھ، "ما العمل ایام العشر افضل منها فی هذه"۔ بیان کوٚرُکھ کہِ یِم ذی الحجہٕکۍ یِم زن گۄڈٕنِکۍ 10 دۄہ چھِ، یِم چھِ سٮ۪ٹھاہ زیادٕ عظمت وٲلۍ دۄہ۔ یِم چھِ رۄبِ کائناتس چھِ یِمن ہٕنٛز اعمال سٮ۪ٹھاہ زیادٕ محبوب تہٕ سٮ۪ٹھاہ زیادٕ پسنٛد۔ اور امہِ پتہٕ فرمووُکھ صحابہ، "ولا الجہاد"، جہاد کھۄتہٕ تہِ زیادٕ۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، "ولا الجہاد الا رجل خرج یخاطر بنفسه وماله فلم یرجع بشیء"۔ فرموہکھ جہاد کھۄتہٕ تہِ افضل، مگر سوائے تٔمِس شخص سٕنٛدِ کھۄتہٕ نہٕ افضل کینٛہہ یُس زن درٛاو جہاد کرنہِ۔ مال ہٮ۪تھ، پنُن زُو تہٕ جان ہٮ۪تھ درٛاو، مال ہٮ۪تھ درٛاو، مگر پتہٕ آو نہٕ اورٕ کِہیٖنۍ تہِ واپس۔ نہ آو زُو تہٕ جانٕے، نہ آو مالٕے واپس۔ تَمہِ کھۄتہٕ افضل چھِنہٕ کینٛہہ۔ لیکن اَمہِ پتہٕ یِم زن تمام اعمال چھِ، تِمن کھۄتہٕ افضل چھِ کیٛاہ؟ یِمے اعمال یِم أسۍ انجام چھِ دِوان ذی الحجہس اندر۔ گوٚو مُسلمانو، کۭتیاہ عظمت وٲلۍ دۄہ چھِ وۄنۍ یِم۔ گوٚو مُسلمانو، اَسہِ پزِ یِمن ذی الحجہ کٮ۪ن گۄڈٕنِکٮ۪ن 10 دۄہن واریاہ زیادٕ کثرت سان ذکر و اذکار کرٕنۍ، واریاہ زیادٕ درود پرُن، واریاہ زیادٕ نوافل پرٕنۍ، واریاہ زیادٕ رۄبِ کائنات سٕنٛدۍ تہلیلات، تمہیدات اور واریاہ زیادٕ تکبیرات پرٕنۍ۔ ییٚلہِ زن أسۍ پران تہِ چھِ، وۄنۍ کرِ کانٛہہ سوال، یِم زن یِم 10 دۄہ چھِ، یِم چھِ ساروی کھۄتہٕ زیادٕ عظمت وٲلۍ، مگر کیٛاہ ماہِ رمضان کھۄتہٕ چھا عظمت وٲلۍ؟ مُسلمانو، علماء کرامو چھِ تطبیٖق دِژمٕژ۔ علماء کرام چھِ اَسہِ ہیٚچھناوان زِ یِم زَن یِم 10 دۄہ چھِ ذی الحجہ ہٕکۍ، یِم 10 دۄہ چھِ، یِم چھِ سٮ۪ٹھاہ زیادٕ عظمت وٲلۍ۔ ماہِ رمضانٕکۍ ٲخری رٲژ چھِ خاص کر، تَمہِ کھۄتہٕ عظمت وٲلۍ چھِنہٕ کینٛہہ۔ ٲخری ماہِ رمضانٕکۍ یِم زَن رٲژ چھِ 10، تِم چھِ عظمت واجنہِ، لیکن یِم زَن ذی الحجہ ہٕکۍ گۄڈٕنِکۍ یِم زَن 10 دۄہ چھِ، یِم چھِ عظمت وٲلۍ، سٮ۪ٹھاہ زیادٕ عظمت وٲلۍ۔ اور مُسلمانو، اگر أسۍ یِتھ پٲٹھۍ سمجھو کہِ ؤریَس اندر، اگر أسۍ وٕچھو، ؤریَس اندر چھُ ساروی کھۄتہٕ زیادٕ بہتریٖن تہٕ افضل دۄہ، عظمت وول، مقام تہٕ مرتبہٕ تھاوَن وول دۄہ، سُہ گوٚو ذی الحجُک 10 ذی الحجہ، ییٚمہِ دۄہ أسۍ قۄربٲنی چھِ کران، یوم النحر یَتھ أسۍ وَنان چھِ۔ اور مُسلمانو، لیکن اگر أسۍ ہفتُک عظمت وول دۄہ وٕچھو، سُہ چھُ تیٚلہِ جمعہ۔ سُہ چھُ جمعہ۔ یِتھَے پٲٹھۍ ہٮ۪کو یِمَن منٛز تطبیٖق دِتھ۔ مُسلمانو، یۄس یہِ قۄربٲنی چھِ، قۄربٲنی چھِ سٮ۪ٹھاہ زیادٕ عظیٖم۔ اور قۄربٲنی چھِ، یَتھ تہِ قومَس اندر قۄربٲنی آسہِ نہٕ، قۄربٲنی ہُنٛد جذبہٕ آسہِ نہٕ، سُہ قوم چھُنہٕ کامیاب تہٕ کامران گژھان کینٛہہ۔ ییٚلہِ أسۍ پَتہٕ پٮ۪ٹھَے أسۍ ہِسٹرٛی چھِ پَران، تواریٖخ چھِ پَران، اَسہِ چھُ فِکرِ تَران کہِ یَتھ قومَس اندر، یَتھ اُمتَس اندر، یَتھ مِلتَس اندر، یَتھ منٛز قۄربٲنی ہُنٛد جذبہٕ چھُ، سُہ چھُ رۄبِ کایناتَن کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار کوٚرمُت۔ لیکن یَتھ قومَس اندر یہِ قۄربٲنی ہُنٛد جذبہٕ چھُ ختم کوٚرمُت، سُہ قوم چھُ برباد کوٚرمُت رۄبِ کاینات۔ گوٚو مُسلمانو، اگر أسۍ تہِ چھِ یَژھان آز واریاہ عروٗج، ترقی، مُسلمانن امن و شانتی، کُل دُنیاہَس اندر کامیٲبی، ٲخرتَس اندر کامیٲبی، تیٚلہِ چھُنہٕ کٕہٕنۍ تہِ چارٕ کہِ أزیُک مُسلمان تہِ گژھِ آسُن قۄربان کرن وول پنُن پرٛٮ۪تھ کانٛہہ ٹوٹھ چیٖز۔ مُسلمانو، اسلامس اندرٕے یوت چھُنہٕ قۄربٲنی ہُنٛد تصور کینٛہہ، بلکہِ اسلام بغٲر یِم زن باقی بٔڑۍ مذاہب چھِ، تِمن اندر تہِ چھُ قۄربٲنی ہُنٛد تصور۔ ییٚلہِ أسۍ پران چھِ، یِم زن بُدھ مت چھِ یا جین مت چھِ یا ہندو مت چھِ، ہندو متس اندر تہِ چھُ قۄربٲنی ہُنٛد تصور اصل پٲٹھۍ اَسہِ نظرِ یِوان، یتھ تِم ونان چھِ بلی دان، دان کرُن۔ تتھ منٛز تہِ چھُ قۄربٲنی ہُنٛد تصور موٗجوٗد۔ یِمن چھِ ہیٚنٛدٮ۪ن اکھ کِتاب یتھ زن ناو چھُ منوسمرتی۔ أتھۍ اندر چھُ لیٖکھِتھ کہِ ہے، یُس شخص تِمن جانورن ہُنٛد ماز کھیٚیہِ، یِمن ہُنٛد ماز کھیوٚن پزِ، سُہ نہ سا چھُ کٕہٕنۍ تہِ بُرٕ کٲم کران۔ یہِ گوٚو اکھ۔ اگرچہِ سُہ یہِ پرٛٮ۪تھ دۄہ کرِ، یہِ گوٚو اکھ چیٖز۔ دوٚیِم چھُ اتہِ لیکھِتھ کہِ ہے، اللہ تعالیٰ ہن، خۄدایَن ہسا چھِ کینٛہہ چیٖز بنٲومٕتۍ کھٮ۪نہٕ خٲطرٕ اور کینٛہہ چھِن کھیاوناونہٕ خٲطرٕ بنٲومٕتۍ۔ یعنی کینٛہہ جانور بنٲومٕتۍ، جانورن چھِ انسان کھٮ۪وان، تناوُل کران۔ اور یہِ ہسا چھُ اتھ منٛز لیکھِتھ۔ اور امہِ پتہٕ چھُن لیوٚکھمُت کہِ قۄربٲنی ہٕنٛدۍ یِم زن جانور چھِ، یِم کھیٚنۍ ہسا چھِ صحیح، یِمن ہُنٛد ماز تناوُل کرُن چھُ صحیح، تِکیازِ یِہوٚے ہسا چھُ دیوتاہن ہُنٛد طور تہٕ طریٖقہٕ روٗزمُت۔ اور امہِ پتہٕ ونان کہِ پانے چھِ رۄبِ کایناتن، یعنی خۄدایَن یِم قۄربٲنی ہٕنٛدۍ جانور پٲدٕ کٔرمٕتۍ، اس لیے قۄربٲنی خٲطرٕ یِم ہلاک کرٕنۍ، یِم ذبح کرٕنۍ، یہِ نہ سا چھُ کٕہٕنۍ تہِ بُرٕ کٲم، بلکہِ یہِ چھُنہٕ دراصل یِمن ہُنٛد ہلاک کرُن کینٛہہ۔ یہِ چھُ ہیٚنٛدٮ۪ن ہٕنٛز کِتابہِ اندر تہِ لیکھِتھ۔ اگر کٲنٛسہِ پرُن آسہِ، بہٕ وَنہٕ تۄہہِ حوالہٕ تہِ، منوسمرتی منٛز چھُ یہِ، پٲنٛژِم چیپٹرس اندر چھُ یہِ۔ اتھ منٛز چھُ یہِ حوالہٕ۔ گوٚو، أسۍ چھِ دُنیاہس پیغام دِوان، یِم زن واریاہ دُنہِکۍ لوٗکھ چھِ سمجھان کہِ ہے، مُسلمان چھِ ماز کھٮ۪وان گُپنن ہُنٛد، یِم ہسا چھِ نعوذ باللہ بنان پتہٕ وحشی۔ مگر سۄ کتھ چھنہٕ۔ کیازِ؟ اسہِ چھُ پرمِسیبل تِمے یوت چیٖز، تِمے یوت جانور یِم زن شریٖف امن پسند جانور چھِ۔ گاو چھُ، یہِ چھُ امن پسند جانور۔ اوٗنٹ، یہِ چھُ امن پسند جانور۔ تیوٗر تہٕ ژھاوُج، یہِ چھُ امن پسند جانور۔ یِمنٕے ہُنٛد ماز چھُ اَسہِ آمُت اجازت تناوُل کرُن۔ گوٚو، یِمے چھِ أسۍ قۄربان کران۔ مُسلمانن وننُک مُدعا و مقصد چھُ کہِ یتھ اُمتس اندر قۄربٲنی ہُنٛد جذبہٕ ختم گژھِ، سۄ اُمت چھنہٕ کامیاب سپدان، بلکہِ یتھ اُمتس اندر قۄربٲنی ہُنٛد جذبہٕ آسہِ موٗجوٗد، تتھ اُمتس چھُ رۄبِ کاینات ہمکنار کران دُنیاہس اندر تہِ تہٕ ٲخرتس اندر تہِ۔ اور مُسلمانو، وٕچھِو وۄنۍ کیٛاہ چھُ گژھان دُنیاہَس اندر۔ دُنیاہَس کُن ییٚلہِ أسۍ نظر چھِ ترٛاوان، وٕنکیٚنَس پرٛیزنٹ سِنیریو ییٚلہِ أسۍ وٕچھان چھِ، مُسلمانَن چھِ واریاہ ظُلمہٕ زیادتی یِوان کرنہٕ۔ پرٛٮ۪تھ کُنہِ جایہِ چھِ ییٚتٮ۪ن تہِ، خاص کر ماینارٹی اندر چھِ مُسلمان، تِمن پٮ۪ٹھ چھِ سٮ۪ٹھاہ زیادٕ ظُلمہٕ زیادتی سپدان۔ مگر مُسلمانو، أسۍ مُسلمان کیٛازِ نہٕ بیدار گژھان؟ مُسلمان ممالک چھِ مثال، یِمن رۄبن چھِ حکوٗمت دِژمٕژ، تِم کیٛازِ نہٕ بیدار گژھان؟ تِم کیٛازِ نہٕ اتھ مُتعلق کانٛہہ اقدامات تُلان؟ تِم کیٛازِ نہٕ اتھ مُتعلق کانٛہہ قدمہ تُلان؟ کیٛاہ تِمن چھُنہٕ اتھِ یِوان کہِ معصوٗم، نہایتے معصوٗم انسانن ہُنٛد چھُ یِوان زُو تہٕ جان چھُ یِوان نِنہٕ؟ تِمن چھُنہٕ اتھے یِوان۔ دراصل چھِ تِمن پرابلم آسان، تِم چھِ آسان پننِسٕے شریعتس نِش دوٗر۔ اگرچہِ تِمن حکوٗمت چھِ رۄبن دِژمٕژ، مُسلمانو، رۄبٕے چھُ حکوٗمت دِوان، چاہے مُسلمانس چاہے غٲر مُسلمس۔ مُسلمانس تہِ چھِ حکوٗمت رۄبنٕے دِژمٕژ، رۄبٕے دِوان، غٲر مُسلمس تہِ چھُ رۄبٕے دِوان۔ وۄنۍ دٔپِو تُہۍ، تیٚلہِ کیٛاہ اَتھ منٛز فرق؟ ییٚلہِ مُسلمانس تہِ رۄبٕے دِوان، غٲر مُسلمس تہِ حکوٗمت رۄبٕے دِوان، وۄنۍ کیٛاہ فرقا روٗز تیٚلہِ اَتھ منٛز؟ فرق چھِ۔ فرق چھِ، یَس مُسلمانس رۄب چھُ حکوٗمت دِوان، تٔمِس چھُ سُہ دِوان کُنہِ سیٚزرٕ آیہِ، کُنہِ اِنٹٮ۪نشن آیہِ، کانٛہہ نتہٕ کانٛہہ رٕژر چھُ تٔمِس منٛز آسان، تَوَے چھُس حکوٗمت دِوان۔ اور بیٚیہِ بوٚڑ چیٖز، سۄ چھِ آسان تٔمِس آزمٲیش۔ سۄ چھِ بٔڑ آزمٲیش آسان تٔمِس۔ لیکن ییٚلہِ غٲر مُسلِمس چھُ رۄب حکوٗمت دِوان، غٲر مُسلِمس تہِ چھُ رۄب دِوان حکوٗمت، مگر تَتھ حکوٗمتس چھُنہٕ آسان رٲضۍ اللہ تعالیٰ، نہ ہرگز نہٕ۔ یِژٕے چھِ فرق۔ گوٚو مُسلمانو، دُنیاہَس اندر چھُ مُسلمانَن سۭتۍ ظُلم و زیادتی واریاہ زیادٕ سپدان۔ یہِ کیٛازِ چھُ گژھان؟ اَتھ چھُ اکھ وجہ یہِ تہِ، تِکیٛازِ مُسلمان یِم زَن حُکمران چھِ، یِمَن زَن رۄبَن چھُ طاقت دیُتمُت کُنہِ حدس تام، تِم چھِ عیاش بَنیمٕتۍ۔ بالکل واضح۔ کٲنٛسہِ کھسہِ نہٕ شرارت، I am sorry for that. I don't want to hurt anybody's feelings, but this is the real truth that we need to accept, acknowledge. تُہۍ وٕچھِو، مُسلمان حُکمران، تِم چھِ عیاش بَنٲومٕتۍ۔ چاہے تِم عربٕکۍ چھا، چاہے تِم اَپٲرِم چھا یا یَپٲرِم چھا، یہِ چھُنہٕ مسلہٕ کینٛہہ۔ تِم چھِ عیاش۔ کیٛازِ؟ تِمَن ہسا چھِ پرابلم، تِمَن ہٕنٛز یۄس زَن تعلیٖمی رُجحان چھِ أسۍ وٕچھان، تہٕ سُہ چھُ ویسٹَس منٛز پَلیمٕتۍ۔ ہاں، تِم کَتہِ کَرَن مُسلمانَن ہٕنٛز ترجُمٲنی سیوٚد؟ ہاں، تِمَن کَتہِ یی مُسلمانَن ہُنٛد یہِ ظُلم زیادتی اَتھِ؟ مےٚ چھُ وَننُک مُدعا و مقصد، بہٕ کیٛاہ چھُس، بہٕ چھُس اَصٕل وۄنۍ قۄربٲنی تۄہہِ وَنان۔ یہِ رَلہِ أتھۍ سۭتۍ، تُہۍ وٕچھزیو کِتھ پٲٹھۍ۔ مُسلمانو، بہٕ چھُس وَنان تۄہہِ، زندگی وٕچھِو تُہۍ مُسلمانَن ہٕنٛز اجیٖرَن کۭژاہ چھِ بَنان۔ مُسلمان حُکمران چھِ، تِم چھِنہٕ ٹَس سے مَس تہِ گژھان، تِم چھِ بالکل غٲفِل۔ تِمَن چھُنہٕ مُسلمانَن پٮ۪ٹھ ظُلم زیادتی اَتھِ یِوان کینٛہہ۔ کیٛازِ؟ ہاں، تِم چھِ تیٖژاہ زیادٕ فیسلٹیٖز چھِ تِمَن آسمٕژ، تِمو چھُ ویسٹَس منٛز تِتھ پٲٹھۍ پوٚرمُت، تِمَن چھُنہٕ معموٗلی کھۄتہٕ معموٗلی تکلیٖف تہِ ووتمُتُے۔ تِمو چھُ کٲشِر پٲٹھۍ سَتہِ سِنۍ ہمیشہِ کھیوٚمُت۔ ہاں، تِمَن کیٛاہ یی اَتھِ کہِ معصوٗم بَچہٕ ہسا چھُ فلسطیٖنَس اندر، ژوٚٹ کَرِ ہا تناوُل، اَمہِ خٲطرٕ چھُنہٕ سیُن کِہیٖنۍ، پَتہٕ چھِ منٛزَس یِوان گاسہٕ تھاونہٕ، گاسہٕ چھُ یِوان تناوُل کَرنہٕ۔ اللہ اکبر۔ اے مُسلمان حُکمرانا، یِمَن کیٛاہ جواب دِکھ ژٕ؟ مُسلمانو، یِمَن کیٛاہ جواب دِنہٕ؟ یِم زَن بمبہٕ سۭتۍ چھِ یِوان وُڑاونہٕ، ہواہَس اندر یِوان وُڑاونہٕ بمبہٕ سۭتۍ معصوٗم نہایتے شُرۍ، یِمَن کُس جواب دِنہِ مُسلمان؟ مُسلمانو، تُہۍ وٕچھِو عیاشی کیٛاہ چھِ دُنیاہَس اندر۔ اور یۄس سرزمیٖن زَن رۄبِ کائناتَن لُکَن بَنایے ماڈل، ییٚتہِ زَن ٲخری پیغمبر برحق صلی اللہ علیہ وسلم رۄبَن تُلیو، تُہۍ وٕچھِو تَتھ سرزمیٖنَس اندر کۄس بے حیٲیی تہٕ بے شرمی چھِ یِوان کرنہٕ۔ ہاں، یہِ کُس کرناوَن وول؟ یہِ چھِ تِمَے بادشاہ، تِمَے یِمَن زَن ویسٹَس منٛز چھِ تعلیٖم حٲصِل گٔمٕژ۔ یہِ کیٛازِ یِوان کرنہٕ؟ تِکیٛازِ تِمَن چھُنہٕ زانٛہہ تکلیٖف آسان ووتمُت۔ تِمو چھِ آسان ہمیشہِ فیسلٹیٖز، واریاہ زیادٕ لگجریٖزے یوت وٕچھمٕژ۔ اَکہِ دۄہ اگر تِمَن فاقہٕ لگہِ ہا، اَدٕ یی ہا تِمَن اَتھِ۔ اَکہِ دۄہ اگر تِمَن زخم لگہِ ہا، اَدٕ یی ہا تِمَن اَتھِ کہِ ییٚمِس پٮ۪ٹھ یہِ بمبٲری کرنہٕ چھِ یِوان، تٔمۍ سُنٛد حال کیٛاہ چھُ، تِہنٛدٮ۪ن گرِکٮ۪ن ہُنٛد حال کیٛاہ چھُ، ییٚمۍ سٕنٛز یہِ زٔمیٖن و جایداد، سٲرٕے پراپرٹی وُمرِ ہٕنٛز یِوان تباہ تہٕ برباد کرنہٕ، تٔمۍ سٕنٛدِس دِلُک، تَمہِ دِلُک حال کیٛاہ چھُ؟ ہاں، کَس وَنن تِم بِچٲرۍ؟ تُہۍ وٕچھِو مُسلمانو، اَتھ پٔتۍ کِنۍ چھُ یِہوٚے وجہ کہِ مُسلمان حُکمران چھِ تیٖتیٛاہ بدتریٖن بَنیمٕتۍ، تِمَن چھَنہٕ تربیتھٕے کینٛہہ، تِمَن چھُنہٕ اَتھے یِوان، تِمَن گژھِ آسُن پَنُن پان سیف، تِمَن گژھِ پننہِ لگجریٖز آسٕنۍ، تِمَن کیٛاہ باقٕے مُسلمانَن سۭتۍ، تِمَن پٮ۪ٹھ ییٖتٮ۪ن کوتاہ تشدُد یی کرنہٕ۔ مگر مُسلمانو، وۄنۍ چھُ بیٛاکھ پہلو تہِ۔ کوینہِ چھِ آسان زٕ پورشن ہمیشہِ، یہِ گوٚو اکھ پہلو۔ دوٚیِم پہلو چھُ أسۍ چھِ اکثر کرٛٮ۪کہٕ دِوان، ہے، حکوٗمتس گوٚو ہُہ، حکوٗمتس گوٚو یہِ، فلٲنۍ جایہِ ٲس نہ مُسلمانن، تِمو کیٛاہ کوٚر، تِمن گوٚوا ہُہ تہٕ تِمن گوٚوا یہِ۔ بعض اوقات واریاہ زیادٕ، واریاہ زیادٕ گالی گلوچ کران، گژھِ نہٕ کرُن مُسلمان کینٛہہ۔ مگر مُسلمانن، بہٕ زن ونہٕ ہے ژےٚ وۄنۍ بیٛاکھ، امہِ کوینہِ ہُنٛد بیٛاکھ پہلو چھُ یہِ کہِ ہے، ژٕ چھُکھ سٹیٹ تام واتان، ژٕ چھُکھ کنٹری تام واتان، أمِس حُکمرانس تام واتان۔ آ، مگر ژےٚ تہِ ٲسٕے نا حکوٗمت دِژمٕژ رۄبن گرِ۔ آ، ژےٚ پنٕنۍ 5 فُٹ ٲسی، تِمن پٮ۪ٹھ اپنایتھ یہِ شریعت۔ آ، گرِکۍ بٲژ ٲسی نا ترٛےٚ، ژور، پانٛژھ، 10، تِمن پٮ۪ٹھ کریتھ لاگوٗ یہِ شریعت۔ آ، تِم سنبھالے تھا۔ آپ تو گلی کے ایک گنڈے کو ٹھیک نہیں کر سکتے ہو، آپ بات کر رہے ہو ملک کی سطح کے حکمرانوں پہ۔ آپ تو اپنی بیوی کو حجاب میں نہیں لا سکتے ہو، نہ لاتی ہو۔ آپ اپنی بیٹی کو حجاب میں نہیں لا سکتی ہو، نہ لاتی ہو۔ آپ اپنے بچے کو اسلامی طرز عمل اپنانے کے لیے ابھارتے ہی نہیں ہو کبھی، کبھی اس کا خیال ہی نہیں ہے، کبھی اس کی فکر ہی نہیں ہے۔ آپ اپنے پانچ گرہ پہ اصلاح نہیں کر سکتے ہو، حکومت نہیں چلا سکتے ہو اسلامی شریعت کی، تو آپ ملک کی کیا بات کر رہے ہو؟ آپ سٹیٹ کی کیا بات کر رہے ہو؟ آپ اپنے گاؤں کی کیا بات کر رہے ہو؟ آپ پہلے اپنے آپ میں جھانکو، پہلے اپنے آپ کو تھوڑا سا خیال کر۔ گۄڈٕ دِ ژٕ پننِس پانس نظر، ژٕ کتٮ۪نس چھُکھ کھڑا؟ ہاں، ژےٚ گٔیی وُمبر، گٔیی ژےٚ نٮ۪ماز پران، تلو زانٛہہ چھُتھ گۄڈے ہیوٚر تھوٚمُت یزار۔ وۄنۍ دَپٮ۪کھ یُتُے یوت چھےٚ دیٖن، مگر یہِ تہِ چھُ دیٖن، یہِ تہِ چھُ دیٖن۔ آ، وُمبرے گٔیی نٮ۪ماز پران، تلو ریش چھُتھ زانٛہہ تھوٚمُت، چلو ژھوٚٹُے تہٕ مگر تھوٚمُت چھُتھ زانٛہہ۔ آ، ژےٚ وُمبر گٔیی نٮ۪ماز پران، ژےٚ گٔیی نا وُمبر نٮ۪ماز پران، وُمبر شریعت تہٕ شریعت ونان، حکوٗمت تہٕ حکوٗمت ونان، تلو زانٛہہ چھُتھ گرِ درسِ قرآن اہتمام کوٚرمُت امیُک؟ آ، ژٕ کیٛاہ کتھٕ کران؟ ہے، سٹیٹس منٛز گژھِ ییٚمہِ آیہِ تہٕ ہُمہِ آیہِ حکوٗمت آسٕنۍ، کنٹری گژھِ آسُن حُکمران ییٚمہِ آیہِ تہٕ ہُمہِ آیہِ۔ ژٕ کیٛاہ دَپان بہٕ دِمے ایڈوایس فلٲنِس حُکمرانس؟ ژٕ کیٛاہ دَپان ہے أمِس پزِ یِتھ پٲٹھۍ مشورٕ نیُن مےٚ نِش، بہٕ دِمہٕ ہا أمِس مشورٕ، یہِ گوٚژھُس بہٕ آسُن، یہِ گٔژھ مےٚ کُرسی آسٕنۍ، بہٕ دِمہٕ ہَس مشورٕ۔ ہتو ژےٚ گرِ چھِ دِژمٕژ رۄبن کُرسی، یِمن کٔرۍ زِ ہا اصلاح گۄڈٕنیتھ، اَتہِ اپنٲے زِ ہا دیٖن تہٕ شریعت، پتہٕ کٔرۍ زِ ہا باقی یِمن عیاش حُکمرانن ہٕنٛز کتھ۔ ہاں، گۄڈٕ کٔرۍ زِ ہا پننِس پانس پٮ۪ٹھ یہِ نٲفذ۔ مُسلمانو، وننُک مُدعا و مقصد چھُ مےٚ زِ یُس زن ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیرت طیبہ چھِ، سۄ چھِ اَسہِ واریاہ اہم اسباق دِوان، واریاہ زیادٕ سبق دِوان۔ گۄڈٕنیُک سبق دِوان کہِ ہے مُسلمانو، توحیٖد پسنٛد بٔنِو، شرکہٕ نِش کٔرِو برات۔ دوٚیِم سبق دِوان کہِ شُکر گُزار بٔنِو، ناشُکری مہٕ کٔرِو، ناشُکری مہٕ کٔرِو، سورُے چھُ رۄبن دیُتمُت، تِمن آسہٕ نہٕ یِم فیسلٹیٖز کینٛہہ۔ ترٛیٚیِم چیٖز کہِ مہمان نواز بٔنِو، مہمان سمجھُن پنُن رحمت رۄب سٕنٛدِ طرفہٕ، خٲر تہٕ بلٲیی تہٕ برکتُک ذٔریعہٕ سمجھُن رۄب سٕنٛدِ طرفہٕ۔ اور ژوٗرِم چیٖز مُسلمانو کہِ یِم تہِ کینٛژھا مصائب مُشکلات گرس اندر یِنے، ماجہِ ہٕنٛدِ طرفہٕ، مٲلۍ سٕنٛدِ طرفہٕ، بیٚنٮ۪ن باین ہٕنٛدِ طرفہٕ، خاندارنہِ ہٕنٛدِ طرفہٕ، اولادن ہٕنٛدِ طرفہٕ، تِمن پٮ۪ٹھ کر ثٲبت قدمی ہُنٛد اظہار، صبر کر، برداشت کر تِم، تِمن دِ رٕژ تربیت۔ یہِ چھُے سمجھاوان ابراہیم علیہ الصلوۃ والسلام پریکٹیکلی طور۔ اور مُسلمانو، بیٚیہِ چھُے سمجھاوان کہِ مےٚ ہاو چھے واریاہ زیادٕ قربٲنی دِژمٕژ، تیٚلہِ کوٚرسٕے بہٕ رۄبِ کایناتن دُنیاہس اندر تہِ کامیاب اور ملۃ ابیکم ابراہیم۔ تیٚلہِ ووٚنُے رۄبن کہِ تُہۍ چھِو پننِس مٲلِس ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس ملتس پٮ۪ٹھ، سۄے چھِو اپناوان۔ یہِ ووٚن تیٚلے رۄبن کیٛاہ؟ وَتَرَکْنَاهُ عَلَيْهِ فِي الْآخِرِينَ۔ ابراہیم علیہ الصلوۃ والسلام سٕنٛز یہِ قربٲنی چھِ زِندٕ تھاوٕنۍ کٕمن منٛز؟ آخریٖنن اندر۔ برابر یوٚتام دُنیا چھُ، توٚتام چھِ قربٲنی زِندٕ۔ یہِ چھِنہٕ ہنٛگ منٛگے کینٛہہ، بلکہِ چھِ ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیرت طیبہ ہیٚچھناوان۔ اور ییٚلہِ ژےٚ آسی اصل پٲٹھۍ یہِ جذبہٕ، تیٚلہِ ہیٚککھ ژٕ قربٲنی کٔرِتھ، تیٚلہِ ہیٚککھ ژٕ یتھ 10 دۄہن ہیٚککھ ژٕ واریاہ زیادٕ لول بٔرِتھ، نیک اعمال کٔرِتھ۔ تیٚلہِ ہیٚککھ ژٕ پٔرِتھ سبحان اللہ، الحمدللہ، اللہ اکبر۔ تیٚلہِ ہیٚککھ ژٕ پٔرِتھ لا حول ولا قوۃ الا باللہ۔ تیٚلہِ ہیٚککھ ژٕ پٔرِتھ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر۔ تیٚلہِ ہیٚککھ ژٕ پٔرِتھ سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ یِم چھِ علماء کرام ہیٚچھناوان، یِم ٲسۍزیو پران بار بار یتھ ذی الحجہ کٮ۪ن یِمن 10 دۄہن اندر یِم مےٚ ؤنۍ۔ مُسلمانو، انشاء اللہ الرحمن کرو أسۍ بیٚیہِ مزید لب کُشٲیی، اللہ تعالیٰ ہن اگر یوٚژھ۔ اقول قولی هذا واستغفر الله لي ولكم ولسائر